مسلمانو رٮ۪وایتن اندر آمُت، اکھ انصٲرۍ مسلمان آو۔ یہِ انصٲرۍ مسلمان چھُ اکھ ٹھیلہٕ ہٮ۪تھ پکان، اکھ ٹھیلہٕ ہٮ۪تھ پکان۔ اتھ ٹھیلس اندر چھُ چٲنۍ بٔرِتھ۔ یِہے کٔرٕن پیش در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دپان، اہندِ اننٕچ ٲس تٲڑ، مسلمانن ہٕنٛز گٔے لائن شروع۔ دپان، پرٛٮ۪تھ کانٛہہ مسلمان آو، کینٛہہ نتہٕ کینٛہہ آو ہٮ۪تھ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دپان، مالٕکۍ انبار گٔے جمع۔ روایتن اندر آمُت، حتى عرف السرور في وجهه۔ دپان، رویہِ مبارک پٮ۪ٹھ گٔے خوشی ہُنٛد اظہار حضرت رحمت للعالمینس صلی اللہ علیہ وسلمس۔ دپان، یُس رویہِ مبارک اوٚتام مغموم اوس، مےٚ پریاو صحابن واز، میانیو یارو، ؤلۍ ؤنِو، از کرو یِمن غریٖبن مدد، یِمن نا چھُ موقعہٕ محل لباس، یِمن نا چھُ پوشاک صحیح، ولا یِمن نا کرِ مدد اسلام، یِمن کرِ مدد پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صحابۃ الکبارو مال اوٚن، روایتن اندر چھُ آمُت، حتى عرف السرور في وجهه، رویہِ مبارک پٮ۪ٹھ چھِ خوشی ہُنٛد اظہار گژھان۔ رویہِ مبارک سپدیو خوشی سۭتۍ منور حضرت رسول کریم صلی اللہ علیہ وسلمس۔ حدیث مبارک چھُ، فرمو حضرت رسول کریمن صلی اللہ علیہ وسلم، فرمووُکھ، اذا اراد اللہ بعبد خیرا، ییٚمِس سۭتۍ خٲر چھُ یژھان پروردگار، ییٚمِس یہِ توحیٖدٕچ کتھ ترِ فکرِ، یہِ سُنت اپناون وول۔ حدیثٕکۍ الفاظ چھِ، اذا اراد اللہ بعبد خیرا، ییٚمِس سۭتۍ خٲر چھُ یژھان پروردگار، استعملہ، تٔمِس چھُ رب العالمین توفیق کران عطا، تٔمِس چھُ رب کٲم ہٮ۪وان۔ حدیث مبارک چھُ، صحابو کوٚر عرض، نہ حض، یہِ کٲم ہیوٚن کیٛاہ چھُ معنی؟ فرمووُکھ، یوفقہ لعمل صالح قبل الموت۔ أمِس چھُ موتہٕ برٛونٛہہ نیک کامہِ ہُنٛد دِوان توفیق پروردگار۔ أمِس چھُ توحید فکرِ تران، یہِ چھُ سُنت اپناون وول بنان۔ فرمووُکھ، ثم یقبضہ علیہ، پتہٕ چھُس أتھۍ کردارس پٮ۪ٹھ اختتام گژھان۔ اصل چھُ گۄڈٕ کتھ توحید۔ أسۍ ییٚلہِ وٕچھو، اللہ تعالیٰ ہس چھِ أسۍ ٹٲٹھۍ، رب العالمین چھُ اَسہِ سۭتۍ محبت کران۔ گۄڈٕ وَنہٕ بہٕ، عربیَس اندر چھِ حکایت اکھ، سُہ گوٚو، اکھ لڑکہٕ پیوٚو بٮ۪مار۔ ییٚلہِ بٮ۪مار پیوٚو، أمِس چھِ موج شاندس پٮ۪ٹھ۔ لڑکہٕ پیوٚو بٮ۪مار، موج چھےٚ شاندس پٮ۪ٹھ۔ اتھ عربی حکایتس اندر چھُ آمُت، وکانت امہ جالسۃ عند راسہ۔ ییٚلہِ لڑکہٕ بٮ۪مار پیوٚو، أمِس چھِ موج شاندس پٮ۪ٹھ، لیکن أمِس ماجہِ چھُ چشمہٕ اوٚش وسان، کیازِ یہِ اولاد چھُس بٮ۪مار۔ ییٚلہِ پننہِ ییٚمۍ اولادن وُچھ موج چھِ ودان، تہٕ اولاد چھُ ماجہِ سوال کران، وہی تبکی، اے میٲنۍ موج، ژٕ کیازِ ودان؟ ژٕ کٔمۍ چیٖزن ودنٲوٕکھ؟ لڑکہٕ لوٚگُس وننہِ، اے میٲنۍ موج، ژٕ کیازِ ودان؟ فقال لها یا ام لم تبکی، اے میٲنۍ موج، ژٕ کٔمۍ چیٖزن ودنٲوٕکھ؟ ژٕ کیازِ چھکھ پننیو چشمو اوٚش ہاران؟ ییٚلہِ لڑکن سوال کوٚر ماجہِ، موج لٔجِس واپس وننہِ، اتبکی علی فراقی، اے میانہِ گوٚبرو، بہٕ چھَس ودان امہِ موٗجوٗب، ژےٚ تہٕ مےٚ گژھِ جُدٲیی، یہِ موت کرِ ژےٚ تہٕ مےٚ جُدا۔ اسہِ راوِ ماجہِ پُترن مُلاقات۔ چانہِ زندگی ہُنٛد ییٚلہِ اختتام گژھِ، موج ہیٚکہِ نہٕ ژےٚ سۭتۍ مُلاقات کٔرِتھ۔ اے میانہِ گوٚبرو، اتبکی علی فراقی، بہٕ چھَس ودان چانہِ جُدٲیی پٮ۪ٹھ۔ یہِ چھِ أمِس موج ونان أمِس نیٚچوِس جواب۔ اَمہِ پتہٕ لٔجِس نیٚچوٗ سوال کرنہِ، اے میٲنۍ موج، وۄنۍ بوز تہٕ میون سوال۔ اے میٲنۍ موج، وۄنۍ بوز تہٕ میون سوال۔ یا اما لو یقول اللہ حاسبی ولدک، حاسبی ابنک۔ اے میٲنۍ موج، اگر ژےٚ رب العالمین اختیار دی اولادس متعلق، ژٕ ہےٚ پننِس اولادس حساب، ژٕ کیٛاہ کرکھ مےٚ سۭتۍ؟ دوٚپُن، گوٚبرو، اگر مےٚ رب العالمین اختیار دی ژےٚ متعلق، بہٕ کرتھ ژٕ دٲخلِ جنت بلا حساب و کتاب۔ یہِ چھِ موج ونان اولادس۔ ییٚلہِ اولادن سوال کوٚرُس، موجہِ، بہٕ کوتاہ چھُسی ژےٚ ٹوٹھ؟ اگر ژےٚ رۄب دی مےٚ متعلق طاقت، اختیار، دپی گژھ پننِس اولادس ہےٚ پانے حساب، ژٕ کیٛاہ کرکھ مےٚ سۭتۍ؟ موج لٔجِس وننہِ، گوٚبرا، مےٚ چھُکھ ژٕ روٚچھمُت، مےٚ چھُکھ ژٕ پولمُت، مےٚ چھُکھ ژٕ کھیومُت، مےٚ چھُکھ ژٕ چومُت، مےٚ چھے ژےٚ ولادت دِژمٕژ، مےٚ چھُے ژےٚ جنم دیُتمُت، مےٚ چھے ژےٚ تربیت کٔرمٕژ۔ یِم سٲری چیٖز ییٚلہِ جمع کٔرۍ ماجہِ، گوٚبرو، اگر مےٚ رۄب دی اختیار ژےٚ متعلق، بہٕ کرتھ ژٕ جنتس دٲخل بغیر حساب ولا کتاب۔ حساب کتاب ہٮ۪مے نہٕ کینٛہہ، کیازِ مےٚ چھُ ژےٚ سۭتۍ محبت۔ یہِ چھِ ماجہِ ونان جواب، یہِ اولادس ونان جواب موج۔ امہِ پتہٕ لوٚگُس یہِ اولاد وننہِ، موجہِ، ژےٚ چھیا پَے، چانہِ کھۄتہٕ چھُ مےٚ 70 گنہٕ زیادٕ محبت کران پنُن رب العالمین۔ یوٗت ژٕ محبتُک چھکھ اظہار کران، امہِ کھۄتہٕ 70 گنہٕ زیادٕ چھُ محبتُک اظہار کران مےٚ سۭتۍ میون حضرت رب العالمین جل شانہ جل جلالہ۔ کیازِ أسۍ چھِ زانان، مسلمس اندر چھُ حدیث مبارک، حدیث قدسیس اندر آمُت۔ أسۍ ییٚلہِ رویہِ زمینس پٮ۪ٹھ وٕچھو، أسۍ چھِنہٕ ٹھیٖک انسان، أسی چھِ غلط کران، أسی چھِ اپُز ونان، أسی چھِ سوٗدس سۭتۍ کران، أسی چھِ شرابس سۭتۍ کران، أسی چھِ اپزیرۍ، أسی چھِ خٲیِر۔ اللہ تعالیٰ ییٚلہِ اَسہِ آلو کرِ ہا، یہِ گوٚژھ اَسہِ وَنُن اَپزاریو۔ لیکن اَتہِ چھُ فِکرِ تران، رۄبَس چھِ أسۍ ٹٲٹھۍ۔ رۄب چھُ اَسہِ سۭتۍ محبت کران۔ رب العالمین ییٚلہِ پننٮ۪ن بندن چھُ آلو کران، کُنہِ جایہِ چھُنہٕ رب العالمینن ووٚنمُت، اے بددیانتو، اے اَپزاریو، اے خاینو، اے سوٗدریو، اے بے نمازیو۔ اگر رۄب ونہِ ہا تہِ، أسۍ کیٛاہ سوال ہٮ۪کہٕ ہا کٔرِتھ؟ لیکن تُہۍ وٕچھِو، رۄبس کۭتیاہ چھِ أسۍ ٹٲٹھۍ، رۄب کوٗتاہ چھُ اَسہِ سۭتۍ محبت کران۔ رب العالمینن کوٚر اَسہِ آلو، یا عبادی، اے میانیو بندو۔ وٕچھِو محبتُک اظہار۔ یعنی رویہِ زمینس پٮ۪ٹھ ٲسۍ روزن وٲلۍ، أسۍ کوٗتاہ غلط کران، أسۍ کۭژاہ نافرمٲنی کران، لیکن ییٚلہِ رب العالمینن اَسہِ آلو کوٚر، رۄبن ووٚن، یا عبادی، اے میانیو بندو، اے میانیو بندو، انکم تخطئون باللیل والنہار۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، ون حض یِمن پننٮ۪ن اُمتین تہٕ میانٮ۪ن بندن، یِم حض چھِ راتس تہِ گۄناہ کران، یِم حض چھِ دۄہس تہِ گۄناہ کران، یِم حض چھِ گۄناہو سۭتۍ بٔرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ راتس تہِ گۄناہ کران، یِم چھِ دۄہس تہِ گۄناہ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن ون حض یِمن گۄناہ گارن، ون حض یِمن نافرمانن، ون حض یِمن میانٮ۪ن بے وفا بندن، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یِمن ون رۄب چھُ ونان، فاستغفرونی، یِمن دپ تا گۄناہ گارا، تا نافرمانا، اے بے وفٲیی کرن والا، رۄب ہا چھُے آلو کران، رۄب ہا چھُے فریاد رس، رۄب ہا چھُے مشکل کشا، رب العالمین چھُ یہِ میسیج دِوان، رب العالمین چھُ یہِ پیغام واتناوان۔ اے گۄناہ کرن والیا، اے نافرمانی کرن والیا، فاستغفرونی، تلہ ژٕ بن منگن وول، تلہ ژٕ تُل اتھٕ تھوٚد، تلہ ژٕ ناے پننِس پروردگارس، تلہ ژٕ دپُس بہٕ چھُس کورِ مول، تلہ ژٕ دپُس بہٕ چھُس قرض دار، ژٕ دپُس بہٕ چھُس بیمار، دپُس مےٚ چھُ مسٲیلو نال وولمُت۔ رب العالمین چھُے وعدٕ دِوان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، یِم آسن وۄنۍ آلوٕے یوت کران، فاستغفرونی اغفر لکم، بہٕ آسکھ دعا قبوٗل کران۔ یِم آسن پنٕنۍ اتھٕ تھوٚد تُلان، یِم آسن ناد لایان، یِم آسن فریاد کران، یِم آسن زارٕ پار کران، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اغفر لکم، یِہنٛدِ منٛگنٕچ تٲر، یِہنٛدِس منٛگنس آسہِ شوٗب انان پروردگار۔ أسۍ چھِ رب العالمینس تہِ دوٗریمٕتۍ۔ اَسہِ چھُ رب العالمین ناراض۔ أسۍ چھِ رب العالمینس نِش دوٗر۔ أسۍ چھِ بے وفا۔ أسۍ چھِنہٕ مُسلمان تَمہِ انداز، ییٚمہِ اندازٕچ ضروٗرت۔ أسۍ چھِ زانان، یہِ دُنیا چھُ اختتام گژھن وول۔ یہِ دُنیا ترٛوو حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ کیازِ أسۍ چھِ زانان، یُس مشہوٗر حدیث مبارک چھُ، تۄہہِ آسِوٕ یہِ بوٗزمُت، اَسہِ چھُ بٔڑ آش تہٕ اُمید یہِ چیٖز، اَسہِ چھُ ٹوٹھ پروردگار۔ اگر زِ عملن اندر کوتاہی چھِ، کمزوری چھِ، لیکن اَسہِ چھُ ٹوٹھ پروردگار۔ کیازِ أسۍ چھِ وٕچھان تتھ حدیث مبارکس کُن، یتھ اندر راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ، فرماوان، دۄہا بنیو، اقامت سپدے، یتھ أسۍ تکبیر چھِ ونان، اقامت سپدے۔ رسول کریم صلی اللہ علیہ وسلم چھِ نماز پرناونہٕ خٲطرٕ کھڑا گٔمٕتۍ۔ اقامت سپدے، کٔمۍ تام دِژ پٔتۍ کِنۍ کرٛٮ۪کھ، متى الساعة؟ کٔمۍ تام دِژ پٔتۍ کِنۍ کرٛٮ۪کھ، قیامت کر حض یی یا رسول اللہ صلی اللہ علیہ وسلم؟ ییٚلہِ اِنسان یہِ حدیث مبارک چھُ پران، اکھ آش، اکھ اُمید چھِ پٲدٕ گژھان اَسہِ۔ کیازِ اَسہِ تہِ چھُ توحید، أسۍ چھِنہٕ توحید کِس بارس منٛز کمپرومائز کرنہٕ خٲطرٕ تیار۔ أمۍ دِژ کرٛٮ۪کھ پٔتۍ کِنۍ، دوٚپُن، قیامت کر حض یی یا رسول اللہ صلی اللہ علیہ وسلم؟ لیکن تکبیر چھُ آمُت پرنہٕ، اقامت سپدے، ییٚلہِ نماز گٔے اختتام، ییٚلہِ نماز گٔے اختتام، نمازِ پتہٕ پرُژھ حضرت رسول کریمن صلی اللہ علیہ وسلمن، أین السائل عن الساعة؟ قیامتس متعلق سوال کرن وول کوٚت گوٚو؟ ییٚمۍ یہِ سوال کریاو وٕنۍ قیامتس متعلق، اور یہِ سوال کرن وول کوٚت گوٚو؟ أمۍ دوٚپ، حٲضِر حض چھُس یا رسول اللہ صلی اللہ علیہ وسلم، حٲضِر حض چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کوٚر وۄنۍ سوال حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ سوال کیٛاہ کوٚرنس؟ ما أعددت لها فهي قائمة۔ اے قیامتس متعلق سوال کرن والے، قیامت گژھِ بپا، قیامت یی وجودس اندر، لیکن وۄنۍ چھُ میون چون سوال چٲنِس خدمتس اندر، امہِ قیامت خٲطرٕ کیٛاہ تیٲری چھے ژےٚ؟ اے سوال کرن والے، أمۍ لوٚگ واپس وننہِ، ما أعددت لها من كبير عمل غير أني۔ دوٚپُن، مےٚ نہ حض بجہِ عملہٕ کٔرمٕژ یا رسول اللہ صلی اللہ علیہ وسلم، لیکن عمل چھم، إني أحب الله ورسوله۔ مےٚ حض ٹوٹھ رب العالمین، مےٚ حض ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی چھُ اَسہِ تہِ۔ ییٚلہِ أسۍ پننِس پانس دِوان نظر، اَتہِ چھُنہٕ زادِ سفر، زادِ راہ کینٛہہ، لیکن اَسہِ تہِ چھُ ٹوٹھ پروردگار۔ اَسہِ ہیٚکہِ کُنہِ ساتہٕ مصٲیِب، مُشکِلات، پریشٲنی گیراو کٔرِتھ۔ وۄنۍ گوٚو، رۄبا، چٲنۍ درٕے چھِ، اگر ژےٚ ورٲے کٲنٛسہِ چھُ ولان۔ رۄبا، دٔچھُن کھووُر چھُے نہٕ أسۍ ژلان کینٛہہ۔ رۄبا، أسۍ چھِ آلو ژیٚے کران۔ کمزوری چھِ، کوتٲہی چھِ۔ رۄبا، چٲنۍ درٕے، اگر ژےٚ ورٲے کٲنٛسہِ چھُ آلو کران۔ اور مسلمانو، أمِس تہِ ییٚلہِ پرٛژھناو، اے قیامتس متعلق سوال کرن والیا، قیامت خٲطرٕ کیٛاہ چھےٚ تیٲری کٔرمٕژ؟ دوٚپُن، بجہِ عملہٕ چھَم نہٕ یا رسول اللہ صلی اللہ علیہ وسلم، لیکن مےٚ چھے تیٲری، إني أحب الله ورسوله، مےٚ چھُے ٹوٹھ پروردگار، مےٚ چھُے ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ییٚلہِ یہِ بوٗز حضرت رسول کریم صلی اللہ علیہ وسلم، أمِس فرمووُکھ واپس، "فأنت مع من أحببت"، اے میانہِ یارا، تیٚلہِ ووت ییٚمِس سۭتۍ ژےٚ محبت چھُے، تٔمۍ سٕے سۭتۍ تُلی حضرت رب العالمین جل شانہ جل جلالہ۔ ییٚمِس سۭتۍ محبت آسہِ اور تٔمۍ سٕے سۭتۍ آسہِ واسطہٕ پگاہ، تٔمۍ سٕے سۭتۍ کَرِ کھڑا رب العالمین۔ یہِ چھِ فرماوان حضرت انس بن مالک، مدینس اندر روزنس اندر چھُ اَسہِ ساروی کھۄتہٕ خوشی ہُنٛد دۄہ تَمہِ دۄہ، ییٚمہِ دۄہ یہِ پیغام اَسہِ بوٗز۔ کیازِ یِمن اوس محبت حضرت رسول کریمس سۭتۍ صلی اللہ علیہ وسلمس سۭتۍ، بلکہ محبت اوس، امی آو وننہٕ اسہِ، "والذین آمنوا اشد حبا للہ"۔ مومن چھِنہٕ خۄداے سٕنٛدِس محبتس اندر کمپرومائز کران کینٛہہ۔ تِم چھِنہٕ اہنٛدِس محبتس اندر شراکت کران کینٛہہ۔ کیازِ ییٚلہِ دُنیا منٛز درٛاو حضرت رسول کریم صلی اللہ علیہ وسلم، یِم چھِ زٕ چیٖز آسان، محبتس اندر غلو، محبتس اندر غلو، یعنی غلو گوٚو اعتدال نٮ۪بر گژھُن۔ عیساین کیٛاہ گوٚو؟ تِمن تہِ اوس یہِ محبت۔ یعنی محبتس اندر غلو گوٚو یہِ خۄداے سٕنٛدۍ صفات مخلوقس دی، سُہ پتہٕ پیغمبر ٲسِن، سُہ فرشتہٕ ٲسِن۔ اتھ چھِ ونان غلو۔ بیٛاکھ گوٚو جفا۔ جفا گوٚو کم کرُن۔ یِم چھِ انسانس دۄشوے چیٖز ہلاک کران۔ یہِ غلو کرُن ٲسِن، یہِ جفا ٲسِن۔ دُنیا منٛز درٛاو حضرت رسول کریم صلی اللہ علیہ وسلم۔ کانٛہہ مٲنۍتن یا متہٕ مٲنۍتن، لیکن ییٚلہِ أسۍ کٲنٛسہِ پرٛژھو، ہے، رسول کریم صلی اللہ علیہ وسلم سٕنٛز وٲنٛس، یہِ چھُ دپان، نہ حظ، 63 ؤری۔ رسول کریم صلی اللہ علیہ وسلم درٛاے دُنیا منٛز۔ فاروق اعظم رضی اللہ تعالیٰ عنہ گوٚو کھڑا، دوٚپُن، یُس وۄنۍ انتقال کوٚر رسول کریم صلی اللہ علیہ وسلمن، تہنٛزِ زندگی ہُنٛد کرٕ بہٕ خٲتمہٕ۔ یہِ چھُ محبت۔ صدیق اکبر رضی اللہ تعالیٰ عنہ اوس نہٕ اتہِ۔ یہِ اوس کارٕبٲرۍ انسان، یہِ اوس پننِس کارٕبارس سۭتۍ۔ أمِس ووٚن کٔمۍ تام، ہے، یار درٛاوُے دُنیا منٛز۔ نبی کریم صلی اللہ علیہ وسلمن کوٚر انتقال۔ یہِ گوٚو سوارِ پٮ۪ٹھ سوار، ووت سیوٚد مسجد نبویس اندر۔ روایتن اندر چھُ آمُت، حضرت صدیق اکبر رضی اللہ تعالیٰ عنہن کٔر نہٕ کٲنٛسہِ سۭتۍ کتھ۔ یہِ ژاو سیوٚدُے حجرس اندر۔ حجرہ عائشہس اندر چھُ جسم مبارک چارپایہِ پٮ۪ٹھ رسول کریم صلی اللہ علیہ وسلم۔ روح مبارکن چھُ پرواز کوٚرمُت۔ جسم مبارک چھُ چارپایہِ پٮ۪ٹھ، اتھ چھُ پٮ۪ٹھٕ ژادر ترٲوِتھ اتھ جسم مبارکس۔ روایتن اندر چھُ آمُت، صدیق اکبر رضی اللہ تعالیٰ عنہ ژاو سیوٚدُے حجرس اندر۔ امہِ پتہٕ تُجِن یہِ ژادر رویہِ مبارکہٕ پٮ۪ٹھ تھوٚد۔ ہنا کوٚرُن پننِس پانس جُکاو۔ امہِ پتہٕ دِتُن بوسہٕ رسول کریمس صلی اللہ علیہ وسلمس، مایتس بوسہٕ دیُن۔ یہِ چھُنہٕ ہنگہٕ منگہٕ ونان مولوی، اتھ چھُ جواز آسان، دلیل آسان۔ پننِس جسمِ مبارکس دِتُن ہنا جُکاو، امہِ پتہٕ کوٚرُن بوسہٕ، یہِ ژادر تُلُن رویہِ مبارکہٕ پٮ۪ٹھ تھوٚد، رویہِ مبارکہٕ پٮ۪ٹھ ییٚلہِ تھوٚد تُجُن، امہِ پتہٕ کوٚرُن اتھ رویہِ مبارکس بوسہٕ حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ اکھ گوٚو واز پرُن، بیٛاکھ گوٚو منظر کیٛاہ آسہِ ہا۔ ییٚمہِ ساتہٕ رویہِ مبارکہٕ پٮ۪ٹھ ژادر آسن تھوٚد تُجمُت، وۄنۍ گوٚم یار جُدا، وۄنۍ ہٮ۪کہٕ نہٕ یارس سۭتۍ کلام کٔرِتھ دُنیاہس منٛز کینٛہہ۔ یعنی زندگی ہُنٛد گوٚو اختتام، دُنیٲوی زندگی ہُنٛد۔ صدیق اکبر رضی اللہ تعالیٰ عنہ، چشمانِ مبارکو چھُس اوش وسان، چشمو چھُس اوش وسان۔ اَمہِ پتہٕ آیہِ الفاظ زبٲنۍ پٮ۪ٹھ، بِأَبِي أَنْتَ وَأُمِّي يَا نَبِيَّ اللَّهِ۔ لوٚگ حض میون مول موج بلایہِ یا رسول اللہ صلی اللہ علیہ وسلم، طِبْتَ حَيًّا وَمَيِّتًا، ژٕ اوسُکھ زندگی منٛز تہِ پاک، ژٕ چھُکھ زندگی اختتام گژھنہٕ پتہٕ تہِ پاک۔ یعنی تُہۍ ٲسِو زندگی منٛز تہِ پاک، تُہۍ چھِو مرنہٕ پتہٕ تہِ پاک یا رسول اللہ صلی اللہ علیہ وسلم۔ اور اَمہِ پتہٕ لٔگۍ وَننہِ، وَالَّذِي نَفْسِي بِيَدِهِ۔ اَمہِ پتہٕ لٔگۍ وَننہِ، مےٚ چھُ رب العالمین سُنٛد قسم، یِہنٛدِس دستِ مبارکس اندر میون جانِ مبارک، لَا يَجْمَعُ اللَّهُ عَلَيْكَ مَوْتَتَيْنِ۔ ژےٚ پٮ۪ٹھ نہ حض کرِ زٕ موت جمع رب العالمین۔ یہِ چھُ ونان، واز پران، تقریر کران، امتس مسیج، پیغام حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد۔ ابو بکر صدیق فرماوان، لَا يَجْمَعُ اللَّهُ عَلَيْكَ مَوْتَتَيْنِ، ژےٚ پٮ۪ٹھ نہ حض کرِ زٕ موت جمع رب العالمین یا رسول اللہ صلی اللہ علیہ وسلم۔ أَمَّا الْمَوْتَةُ الَّتِي كُتِبَتْ عَلَيْكَ، یُس موت چٲنِس مُقدرس اندر یا رسول اللہ صلی اللہ علیہ وسلم، یُس موت چٲنِس مُقدرس اندر، فَقَدْ مُتَّهَا، سُہ موت حض آوُے ژےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اَسہِ ؤنۍ یہِ کتھ، دوٚپُکھ، یِم گٔے بد اعتقاد، یِم گٔے نبی سٕنٛدۍ بے وفا، نعوذ باللہ۔ یِمن ہسا چھُ نبی رحمتس سۭتۍ محبت، لیکن یہِ چھُ ونن وول، ساروی کھۄتہٕ محبت کرن وول حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یُس موت چٲنِس مُقدرس اندر رب العالمینن اوس لیوٗکھمُت، فَقَدْ مُتَّهَا، سُہ موت حض لوٚبوٕ تۄہہِ، سُہ ووتوٕ تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ اور اَمہِ پتہٕ درٛاے نٮ۪بر، اَتہِ وُچھُکھ فاروق اعظم کھڑا، یہِ چھُنہٕ کتھٕے دِوان کٲنٛسہِ کرنہٕ۔ اَمہِ پتہٕ درٛاے نٮ۪بر، اے عمر، بیٚہہ سا پتھر تہٕ واز بوز، نصیحت بوز۔ لیکن فاروق اعظم گوٚو نہٕ واز بوزنہٕ خٲطرٕ تیار، نصیحت بوزنہٕ خٲطرٕ تیار۔ لیکن فاروق اعظم ترٛوو أکِس سایڈس صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ لوٚگ واز و نصیحت کرنہِ، رۄب سٕنٛدۍ کٔرِن تعریف۔ اَمہِ پتہٕ لوٚگ وننہِ، فَمَنْ كَانَ مِنْكُمْ يَعْبُدُ مُحَمَّدًا، یُس تۄہہِ منٛز محمد عربی سٕنٛز عبادت اوس کران، فَإِنَّ مُحَمَّدًا قَدْ مَاتَ، سُہ زٲنِن تٔمۍ سُنٛد معبوٗد گُزریو۔ یہِ چھُ واز پران، یہِ چھُ نصیحت کران، یہِ چھُ تقریر کران حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ فَمَنْ كَانَ يَعْبُدُ اللَّهَ فَإِنَّ اللَّهَ حَيٌّ لَا يَمُوتُ۔ یُس رۄب سٕنٛز عبادت اوس کران، سُہ روٗزِن رۄب سٕنٛز عبادت کران، کیازِ رۄب چھُ لا شریٖک، رۄب چھُ روزوُن تہٕ پوشوُن۔ مسلمانو، امہِ آخرت خٲطرٕ، امہِ آخرت خٲطرٕ چھِ تیٲری کرٕنۍ۔ امہِ آخرت خٲطرٕ چھُ دیُن، خرچاوُن۔ رسول کریم صلی اللہ علیہ وسلمس چھِ صحیح مسلم کہِ حوالہٕ چھُ حدیث مبارک۔ راوی چھُ جریر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ فرماوان، کینٛہہ اعرٲبۍ آے، گامٕکۍ روزن وٲلۍ آے۔ یِم ییٚلہِ آیہِ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، یِمن اوس لباس لٲگِتھ، یعنی یُس نہٕ موسمس متعلق، یُس نہٕ موسمس ریلیٹڈ لباس اوس کینٛہہ، یعنی یِمن اوس گرمی ہٕنٛدِس موسمس منٛز اوٗنی لباس لٲگِتھ۔ اگر اسہِ تہِ یِم چیٖز نظرِ گژھن، أسۍ چھِنہٕ یِمن چیٖزن زیادٕ فکر مند سپدان۔ أسۍ ہٮ۪کو زیادٕ کھۄتہٕ زیادٕ طنز کٔرِتھ، أسۍ ہٮ۪کو أمِس رٮ۪س تُلِتھ، أسۍ ہٮ۪کون یہِ کمزور کٔرِتھ، لیکن یِم غریٖب آیہِ، یہِ چھُ وٕچھان پننیو چشمانہِ مبارکو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم غریٖب مسلمان، یِمن چھُ لباس لٲگِتھ، یِمن چھُنہٕ موسمس مطابق یہِ لباس۔ یِمن چھُ گرمی ہٕنٛدِس موسمس منٛز گرم لباس۔ رسول کریم صلی اللہ علیہ وسلم گٔے فکر مند۔ اتھ پٔتۍ کِنۍ چھُ وجہ غربت یِہٕنٛز۔ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم وُچھ، تِم ٲسۍ موقعہٕ محل کتھ کران، حالات کیٛاہ چھِ تقاضہٕ کران۔ تِم ٲسۍ وُچھان وقتٕچ نزاکت کیٛاہ چھِ۔ رسول کریم صلی اللہ علیہ وسلمن ییٚلہِ یِم غریٖب مُسلمان وُچھ، اور امہِ پتہٕ گوٚو یہِ دِلہِ مُبارکس اندر، ذہنہِ مُبارکس اندر سوال پٲدٕ، یہِ چھِ یِہٕنٛز غربت۔ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم وُچھ، موقعہٕ محل کوٚرُکھ مضموٗن بیان، فضیلت کٔرٕکھ بیان صدقہٕ خیراتٕچ۔ ہے، صدقس کوٗتاہ چھُ اجر، دِنس کوٗتاہ چھُ اجر، خرچاونس کوٗتاہ چھُ اجر۔ وجہ کیٛاہ اوس؟ صاحب صٲب انہِ ہن پونٛسہٕ، مال متاع انہِ ہن، یِمن انہٕ ہاو نوٚو لباس۔ اصل چھُ مقصد رسول کریم صلی اللہ علیہ وسلمس یی، یِمن غریٖبن کرہاو مدد۔ أتھۍ رِلیٹڈ پوٚر خطبہٕ رسول اکرمن صلی اللہ علیہ وسلمن۔ ییٚلہِ یہِ خطبہٕ مۄکلووُکھ، وۄنۍ چھِ چشمانِ مُبارک صحابن کُن لٔگِتھ، صحابہٕ کوٗتاہ تگدو کرن اتھ معاملس اندر، یِم کوتاہ کرن مال پیش خدمت اقدس اندر تہٕ یِمن کرہاو مدد۔ روایتن اندر چھُ آمُت، صحابۃ الکبارو کوٚر اتھ اندر تھوڑا اننس اندر، مال اننس اندر ہنا دیری۔ یہِ واز بوزنہٕ پتہٕ، یہِ پیغام بوزنہٕ پتہٕ کٔر صحابۃ الکبارو ہنا دیری۔ روایتن اندر آمُت، دِلہِ مُبارک گوٚو غمگیٖن رسول کریم صلی اللہ علیہ وسلمس۔ رویہِ مُبارک پٮ۪ٹھ چھِ غمی ہٕنٛدۍ آثار نمودار گژھان۔ اما مےٚ پرِ ہا پننٮ۪ن صحابن واز، صحابو، از ہا چھُو تۄہہِ مال اَنُن، یِمن غریٖبن کرِ مدد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن یِمو صحابو کوٚر اننس اندر دیری۔ روایتن اندر چھُ آمُت، اکھ انصٲرۍ مُسلمان آو۔ ہمیشہِ گژھِ نہٕ یہِ سونٛچُن، اما گۄڈٕ وٕچھٕ بہٕ ہُہ کوتاہ دی، گۄڈٕ وٕچھٕ بہٕ گامُک مۄقدم کوتاہ دی، خۄجہِ کوتاہ دی، ادٕ دِمہٕ بہٕ۔ نہ، تہِ گژھِ نہٕ کرُن کینٛہہ۔ مُسلمانو، روایتن اندر آمُت، اکھ انصٲرۍ مُسلمان آو۔ یہِ انصٲرۍ مُسلمان چھُ اکھ ٹھیلہٕ ہٮ۪تھ پکان، اکھ ٹھیلہٕ ہٮ۪تھ پکان۔ اتھ ٹھیلس اندر چھُ چٲنۍ بٔرِتھ۔ یِہے کٔرٕن پیش در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دپان، اہنٛدِ اننٕچ ٲس تٲڑ، مُسلمانن ہٕنٛز گٔے لائن شروع۔ دپان، پرٛٮ۪تھ کانٛہہ مُسلمان آو، کینٛہہ نتہٕ کینٛہہ آو ہٮ۪تھ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دپان، مالٕکۍ انبار گٔے جمع۔ روایتن اندر آمُت، حتى عرف السرور في وجهه۔ دپان، رویہِ مُبارک پٮ۪ٹھ گٔے خوشی ہُنٛد اظہار حضرت رحمت للعالمینس صلی اللہ علیہ وسلمس۔ دپان، یُس رویہِ مُبارک اوٚتام مغموم اوس، مےٚ پریاو صحابن واز، میانیو یارو، ؤلۍ وٲنِو، از کرو یِمن غریٖبن مدد، یِمن نا چھُ موقعہٕ محل لباس، یِمن نا چھُ پوشاک صحیح، ولا یِمن نا کرِ مدد اسلام، یِمن کرِ مدد پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صحابۃ الکبارو مال اوٚن، روایتن اندر چھُ آمُت، حتى عرف السرور في وجهه، رویہِ مُبارک پٮ۪ٹھ چھِ خوشی ہُنٛد اظہار گژھان۔ رویہِ مُبارک سپدیو خوشی سۭتۍ منور حضرت رسول کریم صلی اللہ علیہ وسلمس۔ ییٚلہِ مال جمع گوٚو، یہِ چھُ آخرت کماوُن، یہِ چھُ آخرتٕچ وتھ سہل تہٕ آسان تھاوٕنۍ۔ پونٛسہٕ ٲسِتھ جنت زینُن چھُ واریاہ سہل۔ پونٛسہٕ ٲسِتھ جنت زینُن پونٛسہٕ وٲلِس واریاہ سہل۔ لیکن اگر بخیل لوگُن، اگر اتھٕ پتھ روٚٹُن، أہنٛدِ خٲطرٕ چھُ مصیبت۔ اور حدیث مبارکٕکۍ الفاظ چھِ، ییٚلہِ مال جمع گوٚو، امہِ پتہٕ فرموو حضرت رسول کریمن صلی اللہ علیہ وسلمن، فقال رسول الله: من سن في الإسلام سنة حسنة فعمل بها بعده كتب له مثل أجر من عمل بها۔ اے میانیو یارو، یُس نیک کامہِ اندر سبقت کرِ، یُس اتھ کامہِ اندر شروعات کرِ، فرمو رسول اکرم صلی اللہ علیہ وسلم، یُس شروعات کرِ، أمِس چھُ اجر۔ اکھ گوس پنُن اجر، بیٚیہِ گوس تِہُنٛد اجر تہِ، یِم امہِ پتہٕ اتھ پٮ۪ٹھ عمل کرن۔ ہمیشہِ گژھِ آسُن، ییٚلہِ اعلان گژھِ، گۄڈے گژھِ کوٗشِش کرٕنۍ سبقت کرنٕچ۔ بٕے دِمہٕ، بٕے خرچاو۔ یہِ گژھِ نہٕ ونُن، بہٕ وٕچھِ خۄجن کوتاہ دیُت، خۄجہِ کوتاہ دی۔ رسول کریم صلی اللہ علیہ وسلمن فرمو، اے سبقت کرن والہِ، اے گۄڈٕ دِنہٕ والہِ، اکھ گوٚوُے پنُن اجر، بیٚیہِ گوٚو یِم باقٕے وۄنۍ دیُن تِہُنٛد اجر تہِ۔ اور سۭتی فرمووُکھ، ولا ينقص من أجورهم شيء۔ دِنہٕ والٮ۪ن چھُنہٕ رب العالمین کمی کران کینٛہہ، تِمن تہِ چھُ درج کران رب العالمین۔ لیکن یُس یہِ شروعات چھُ کران، أمِس چھُ اکھ پنُن اجر، بیٚیہِ چھُس دِوان تِمن ہُنٛد تہِ اجر، یِم اتھ پٮ۪ٹھ پتہٕ عمل کران چھِ۔ حدیث مبارک چھُ، یہِ حدیث ووٚن مےٚ اوترٕ شیر باغ تہِ۔ حدیث مبارک چھُ، من بنى لله مسجدا، ییٚمۍ مسلمانن مسجد بنٲو۔ یہِ چھُ فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم، من بنى لله مسجدا بنى الله له بيتا في الجنة۔ ییٚمۍ مسجد بنٲو، تٔمِس چھُ وعدٕ، تٔمِس چھِ بشارت، تٔمِس چھِ خوشخبری، تٔمِس دِیہِ جنتس اندر گرٕ رب العالمین۔ یہِ چھُ حدیث مبارک، یہِ چھُ بخاریَس اندر، اتھ چھَنہٕ شکٕچ گُنجٲیش کینٛہہ۔ وۄنۍ وٕچھِو عمل، عمل وٕچھِو۔ خۄجن بوٗز گامس منٛز، ہے، حدیث رسول چھُ صلی اللہ علیہ وسلم، یُس ہسا مسجد بنایہِ، تٔمِس دِیہِ جنتس اندر جاے پروردگار، تٔمِس دِیہِ جنتس اندر گرٕ پروردگار۔ اتہِ اوس گامس اندر خۄجہِ، یہِ چھُ واقعہ خلیفہ عباسیُک۔ اتھ دورس اندر اوس خۄجا اکھ، أمۍ دوٚپ، مےٚ خۄداین سوٗزمُت چھُ، بہٕ بناو مسجد، مےٚ چھُ جنتس منٛز گرٕ ضروٗرت۔ أمۍ دوٚپ بادشاہ زِٹھِس وقتہٕ کِس، دوٚپنس، اے بادشاہ، بہٕ بناو مسجد، لیکن بہٕ بناو مسجد کُنُے زوٚن، مےٚ گژھی نہٕ اتھ اندر کانٛہہ مداخلت کرُن۔ یہِ چھُ خلیفہ عباسی دورُک واقعہ۔ أمۍ دوٚپ بادشاہ زِٹھِس، بہٕ بناو مسجد، لیکن کٕنہٕ پٮ۪ٹھ پشس تام گژھِ نہٕ مےٚ کٕہٕنۍ اتھ مسجدِ اندر سادن وول بنُن۔ مےٚ چھُ رب العالمینن تیٖژ دولت سوٗزمُت، بہٕ چھُس رب العالمینن دُنیٲوی دولت سۭتۍ مالا مال کوٚرمُت۔ مےٚ بوٗز حدیث رسول صلی اللہ علیہ وسلم، من بنى لله مسجدا بنى الله له بيتا في الجنة۔ مےٚ بوٗز حدیث رسول صلی اللہ علیہ وسلم، یُس مسجد بنایہِ، تٔمِس دِیہِ جنتس اندر مکان پروردگار۔ بادشاہ زِٹھا، بہٕ بناو مسجد، مےٚ چھُ گرٕ جنتس اندر، دِیہِ مےٚ مکان تہٕ مرتبہٕ رب العالمین۔ أمۍ لٲج مسجد بناوٕنۍ، أمۍ خۄجن لٲج مسجد بناوٕنۍ، أمۍ لٲج مسجد بناوٕنۍ۔ یہِ اوس آباد، یہِ اوس پونٛسہٕ وول، أمِس ٲس یٲری ربن کٔرمٕژ۔ غرض مسجد کٔرٕن تیار، پشس تام تیار، سورُے اے ٹُو زڈ۔ امہِ پتہٕ ترٛووُن آرام، آرام ییٚلہِ ترٛووُن، یہِ چھُ وٕچھان مسجد بناونہٕ پتہٕ چھُ یہِ آرام ترٛاوان، یہِ چھُ وٕچھان خواب، خوابس اندر چھُ وٕچھان جنتس اندر پنُن مکان، یُس أمِس اتھ مسجدِ رِلیٹڈ رب العالمینن بنوو اتہِ۔ یہِ چھُ یہِ جنتس اندر پنُن یہِ مکان وٕچھان، اتھ جنت کِس مکانس چھُ یہِ پنُن ناو تہِ وٕچھان۔ یہِ گوٚو سٮ۪ٹھاہ خۄش۔ لیکن ییٚلہِ اتھ جنت کِس گرس وۄنۍ یہِ أنٛدۍ پٔکۍ چھُ نژان، أمۍ وُچھ اتھ أکِس بُڈٕ ماجہِ ہُنٛد ناو تہِ لیٖکھِتھ۔ ییٚلہِ یہِ بیدار گوٚو، یہِ گوٚو بادشاہس نِش، زِٹھِس نِش، دوٚپنس، مےٚ بنٲو مسجد، مےٚ چھُ گۄڈے اعلان کوٚرمُت، مےٚ نسا گژھِ سادن وول کٕہٕنۍ بنُن۔ مےٚ چھُ رۄبن دولت سوٗزمُت، بہٕ چھُس پونٛسہٕ وول، بہٕ چھُس آسن وول، مےٚ چھُ رۄبن یٲری کٔرمٕژ۔ وۄنۍ گوٚو، مےٚ وُچھ تتھ جنت کِس گرس پھلٲنۍ بُڈٕ ماجہِ ہُنٛد ناو۔ غرض، شہرس اندر آو یہِ وننہٕ، ہے، یہِ بُڈٕ موج کۄس چھِ؟ روایتن اندر چھُ آمُت، اکھ بُڈٕ موج آے، یہِ حض چھِ لوٗر ڈیکھرِ ڈیکھرِ پکان۔ أمِس چھُ کوٚب گوٚمُت، یہِ آیہِ بادشاہ سٕنٛدِس خدمتس اندر، اتہِ چھُ خۄجہِ تہِ بِہِتھ۔ أمِس بُڈٕ ماجہِ آو وننہٕ، هل أنت فلان بنت فلان؟ ژےٚ چھُیا یہِ ناو؟ أمۍ بُڈٕ ماجہِ دوٚپُکھ، اوا، یِہوٚے چھُ مےٚ ناو۔ بٕے چھَس یہِ بُڈٕ موج۔ أمۍ دوٚپُس، مےٚ وَن تہٕ، هل تفت فيه شيئا؟ مےٚ بنٲو مسجد، ژٕ وَن تہٕ مےٚ، ژےٚ کر سوتُتھ یَتھ مسجد بناونَس اندر مےٚ؟ مےٚ یہِ مسجد بنٲو کٕنہٕ پٮ۪ٹھ پشس تام، ژےٚ کۄس رۄپے دِژٕتھ مےٚ؟ ژےٚ کۄس سیرِ گٲڑۍ دِژٕتھ مےٚ؟ ژےٚ کُس سیٖمنٹ ٹھیلہٕ دیُتُتھ مےٚ؟ ژےٚ کُس کامہِ دۄہ دیُتُتھ مےٚ؟ جنتس اندر یُس مےٚ مکان چھُ، تتھ اندر چھُ چون ناو تہِ۔ أمِس بُڈٕ ماجہِ آو پرٛژھنہٕ، هل تفت فيه شيئا؟ ژٕ وَن، ژےٚ کُس چیٖز چھُتھ دیُتمُت؟ یہِ بُڈٕ موج لٔجِس واپس وَننہِ، گوٚبرو، مےٚ نا چھُے ژےٚ کِہیٖنۍ دیُتمُت، نہ سیٖر، نہ سیٖمٹھ، نہ کامہِ دۄہ، نہ رۄپیہِ 10۔ وۄنۍ گوٚو، اکھ کٲم چھِ مےٚ کٔرمٕژ۔ ییٚلہِ ژےٚ یَتھ مسجدِ کٲشِر پٲٹھۍ کَنہِ ترٛاوٮ۪تھ، پتہٕ أنِتھ ژےٚ کَنہِ سارنہٕ خٲطرٕ اوٗنٹ۔ تِم اوٗنٹ ٲسۍ یِم کَنہِ ساران مسجد خٲطرٕ۔ تِمن اوٗنٹن ٲس ترٛیش لٔجمٕژ۔ مےٚ بُڈٕ ماجہِ چٲے تِم اوٗنٹ ترٛیش۔ بُڈٕ ماجہِ چٲے اوٗنٹ ترٛیش۔ کٕم اوٗنٹ؟ یِم اوٗنٹ مسجدِ کَنہِ ٲسۍ ساران۔ بُڈٕ ماجہِ ہُنٛد ناو چھُ جنت کِس گرس اندر۔ بُڈٕ ماجہِ ہُنٛد ناو چھُ جنت کِس گرس اندر، کیازِ أمۍ چھُ سوٗدمُت، تِمن اوٗنٹن چھِ أمۍ ترٛیش دِژمٕژ، یِم اوٗنٹ مسجدِ آسہٕ کنہِ ساران۔ اسہِ گژھِ ہتہ گژھُن، اسہِ گژھِ شرارت کھسٕنۍ۔ ہے نہ حض، مسجد، یہِ گژھِ خۄش قسمت پنُن پان زانُن۔ کیازِ مکان چھُ، واو آو، طوفان آو، نار ہیوٚتُن، اتھ ہیٚکہِ کانٛہہ تہِ گٲلۍ گٔژھِتھ، لیکن جنتس اندر یُس مکان بنہِ، اتھ چھُنہٕ کُنہِ چیٖزُک خطرٕ۔ لیکن بنہِ کمہِ سۭتۍ یہِ؟ من بنى لله مسجدا، من بنى لله مسجدا بنى الله له بيتا في الجنة۔ لیکن جنتُک گرٕ دی تِمن رب العالمین۔ جنتُک گرٕ چھُ تِہنٛدِ خٲطرٕ، یِم پٔزۍ پٲٹھۍ سادن وٲلۍ بنن دُنیاہس اندر، یِم مسجدن بنن تعمیٖر کرنس اندر مدد کرن وٲلۍ۔ اللہ تعالیٰ ہس منٛگو رب العالمین اسہِ تہِ دِ مسجد بناونُک توفیق، اسہِ دِ مسجدن ساونُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔